کشمیٖر کِس عوامس کران اپیٖل، أمِس سۭتۍ مہٕ کٔرِو کانٛہہ لین دین۔ بیٚیہِ ییٚتنس تہِ آسن، تِم دِیِن اَسہِ پتہ، أمِس سۭتۍ دِیِن کانٛہہ گرٕ اژنہٕ۔ أمِس ہسا چھُنہٕ مٲلِس سۭتۍ کانٛہہ ٹچ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو بڈگام میں پیش آیا ہے۔ دوستو، وہاں پہ ایک بیٹے نے باپ کے ساتھ کیا کیا ہے، جب آپ اس ویڈیو کو دیکھو گے آپ لوگوں کو رونا آئے گا۔ مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا آخر اس بیٹے نے باپ کے ساتھ کیا کیا ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر اس بیٹے نے باپ کے ساتھ کیا کیا ہے۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پر نئے ہیں تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ لوے اَسہِ اوترٕ ماجہِ تہِ تہٕ مٲلِس تہِ، اَسہِ لوے تٔمۍ دۄنوٕنی بٲژَن۔ تہٕ سُہ بَچہِ کیٛاہ وٕچھِ، سُہ ہیٚکہِ اَسہِ پَگاہ قتل تہِ کٔرِتھ۔ تٔمۍ ووٚن مےٚ اَکہِ لَٹہِ، بہٕ ووٚنُن، بہٕ زالَتھ ژٕ خانٛدارِنۍ ہٮ۪تھ أنٛدرٕ کَنہِ مکان ہٮ۪تھ زالَتھ۔ بیٚنہِ اوس تٔمِس کٔرِتھ، دوٚپُن، بیٚنہِ ہُنٛد رِشتہٕ ژَٹَن اَوَے۔ تہٕ أمِس بَچَس کُس حِصہٕ دِمہٕ؟ مےٚ چھُ ناو محمد باقر بٹ، روزان چھُس أچھ گام بڈگام۔ بہٕ گوس مجبوٗر حض، 2016 پٮ۪ٹھ ووت أمِس یی کران، لُکن نِش پونٛسہٕ تان تُلان، بہٕ کرو ہۄ کٲم، بہٕ کرو یہِ کٲم۔ مےٚ نہ حض چھُنہٕ سمجھ یِوان أمِس کِتھ پٲٹھۍ چھِ لُکھ پژان، یہِ نے پانہٕ بیکار چھُ، لُکھ کِتھ پٲٹھۍ چھِ أمِس پژان۔ پتہٕ حض چھِ یہِ پانہٕ وۄتھان تہٕ نیران، مےٚ چھِ قرض دار حض ستاوان، قرض دار تِم نہ حض چھِنہٕ مےٚ مانان کِہیٖنۍ۔ أڑۍ چھِ مےٚ وَنان أسۍ یِموے دفتر، أڑۍ چھِ مےٚ دھمکی دِوان أسۍ کَروے مکانَس کُلُف، أڑۍ چھِ وَنان أسۍ کَروے کیٛاہ تھانٮ۪تھ۔ بہٕ حض گوٚژھ وۄنۍ مجبوٗر پرٛٮ۪س کالنی منٛز یِنہٕ خٲطرٕ۔ بہٕ حض چھُس جموں کشمیٖر کِس عوامس اپیٖل کران، أمِس سۭتۍ مہٕ کٔرِو کانٛہہ تہِ لین دین، کہِ یہِ چھُ ٹھگ۔ یُس تہِ أمِس سۭتۍ لین دین کرِ، سُہ چھُ پننِس پانس ذِمہٕ وار۔ مول چھُنہٕ أمِس کِہیٖنۍ، بہٕ ہسا چھُس پننہِ پراپرٹی نِش بدخل کران۔ مٲلِس سۭتۍ نسا چھُنہٕ أمِس کٕہٕنۍ تہِ واسطہٕ۔ ایج چھِ وٕنکیٚنس أمِس 27 حض، 27 چھِ أمِس ایج۔ یہِ چھُ پانہٕ سر لاپتہ وٕنکیٚنس۔ قرض دار چھُ ونان، اکھ چھُ ونان مےٚ دارِ لچھ، بیٛاکھ چھُ ونان مےٚ دارِ 2 لچھ، بیٛاکھ چھُ ونان مےٚ دارِ 3 لچھ۔ پانہٕ چھُ یہِ لاپتہ، فیس ٹُو فیس منٛز گٔے یِمن کتھٕے پانہٕ ؤنۍ حض۔ کران کیٛاہ چھُ؟ کِہیٖنۍ نہ حض، آوارگی۔ یی حض یی، پونٛسہٕ تُلان لُکن، بہٕ کرو ہُہ، بہٕ لاگو نوکری، بہٕ لاگو، بہٕ دیٛاوناوو لون، پتہٕ حض آسان واپس پونٛسہٕ مۄکلاوان خرچہِ، پانہٕ وۄتھان تہٕ ژلان۔ چھُ گرس منٛز؟ بس حض، بس، مےٚ چھِ وٕنکیٚس خانٛدارِنۍ حض، بیٚیہِ چھِ مےٚ یَوٕ بٔچی آمٕژ ڈیٚلِؤری کرنہٕ خٲطرٕ، أسۍ چھِ زٕے بٲژ حض۔ بٔچی گٔے مےٚ یَوٕ ڈیٚلِؤری، وٕنکیٚس ووت مےٚ توتہِ پٮ۪ٹھ مسلہٕ، مےٚ چھِ وَنان قرض دار بہٕ کرو کُلُف، مےٚ گٔے بٔچی وٕنہِ 3 دۄہ خلاص گٔمتِس۔ قرض دارن ووٚنُس بہٕ یوٗتاہ سنٛگ، راتھ ووٚن مےٚ أکۍ قرض دارن، بہٕ ہسا یِمے ژےٚ، أسۍ ہسا یِمے ژےٚ دفتر۔ أسۍ ہسا یِمو ژےٚ دفتر صاحبس نِش۔ مےٚ ووٚنُکھ، وَلہٕ یی ییٚلہِ مےٚ صاحب مارِ اَتھ پٮ۪ٹھ، مےٚ چھُ میسیج کران پرٛابلِم۔ مےٚ چھِ قرض دار ستاوان، بہٕ چھُس تَوَے کشمیٖر کِس عوامس کران اپیٖل، أمِس سۭتۍ مہٕ کٔرِو کانٛہہ لین دین۔ بیٚیہِ ییٚتنس تہِ آسن، تِم دِیِن اَسہِ پتہ، أمِس سۭتۍ مہٕ دِیِن کانٛہہ گرٕ اژنہٕ۔ أمِس ہسا چھُنہٕ مٲلِس سۭتۍ کانٛہہ ٹچ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔